تھزرس پٮ۪ٹھ شوٗبان۔ حضرت بابا شکور آستان، تارکھا ہیوٗ بال تھزرس پٮ۪ٹھ شوٗبان۔ حضرت بابا شکور آستان، تارکھا ہیوٗ بال تھزرس پٮ۪ٹھ شوٗبان۔ حضرت بابا شکور آستان، تارکھا ہیوٗ بال تھزرس پٮ۪ٹھ شوٗبان۔ حضرت بابا شکور آستان، آسمانس سۭتۍ سپدِتھ ہم کلام، ہیٚچھناوان زُہد ورعُک تھوٚد مقام۔ نیک عملن ہٕنٛز کران خوٗبی بیان۔ نیک عملن ہٕنٛز کران خوٗبی بیان۔ حضرت بابا شکور آستان۔ بُزرگن ہُنٛد گوٚف چھُ زِ اِنسانس چھُ ناوُک ضروٗر کانٛہہ نتہٕ کانٛہہ تٲثیٖر آسان۔ یِہوٚے چھُ وجہ زِ رٕتۍ اوصاف تھاون وٲلِس شخصہٕ سٕنٛدِ باپتھ چھِ اسم بامسمیٰ ترکیب ورتاونہٕ یِوان، یعنی یَس شخصہٕ سٕنٛدۍ اوصاف تٔمۍ سٕنٛدِ ناوٕ کہِ معنی موٲفِق تہٕ مُطٲبِق آسن، تس پٮ۪ٹھ چھُ اسم بامسمیٰ ترکیبُک اطلاق سپدان۔ اتھ تناظرس منٛز چھُ حضرت بابا شکور رحمتہ اللہ علیہن ہُنٛد اسم گرٲمی معنوی لحاظٕ تِہنٛدٮ۪ن تمام اوصافن ہُنٛد ترجمان۔ شکور چھُ بر وزنِ فعول، تہٕ فعول وزنس پٮ۪ٹھ یُس تہِ صیغہٕ آسان چھُ، تتھ چھِ صیغہ مبالغہٕ ونان۔ امہِ نحوی اصوٗل مُطٲبِق چھُ شکورُک معنی زیادٕ شُکر کرن وول۔ ظٲہِر کتھا چھےٚ زِ زیادٕ شُکر کرن وول شخص آسہِ سُے، یُس پرٛٮ۪تھ حالتس منٛز پروردگار سُنٛد شُکر گُزار آسنُک ثبوٗت دِیہِ۔ یعنی خٲر یا شر، دۄنوٕنۍ صوٗرتن منٛز روزن تٔمۍ سٕنٛزِ زبٲنۍ پٮ۪ٹھ شُکرانکی الفاظ جٲری۔ تجرُبہٕ چھُ گواہ زِ شُکر گُزٲری ہُنٛد یِہوٚے صفت چھُ باقٕے اوصافن ہٕنٛدِ باپتھ وتھ ہموار کران، تہٕ شُکر گُزٲری ہٕنٛدِ برکت چھُ اِنسان رٕتٮ۪ن اوصافن ہُنٛد پیکر بنان۔ حضرت بابا شکور رحمتہ اللہ علیہن ہٕنٛزِ زندگی ہٕنٛز زٲہدانہٕ تٲریٖخُک پرٛٮ۪تھ باب چھُ تِہنٛدِ شُکرانہٕ وصفُک عکاس۔ تِہنٛزِ تقویٰ شعارانہٕ زندگی ہٕنٛدِ تٲریٖخُک پرٛٮ۪تھ صفہٕ چھُ تِہنٛدِ اسم بامسمیٰ آسنُک تٲییٖد کران۔ علم و عرفان سراپا نوٗر، علم و عرفان سراپا نوٗر، شان تھدِ عالی قدر بابا شکور۔ علم و عرفان سراپا نوٗر، علم و عرفان سراپا نوٗر، شان تھدِ عالی قدر بابا شکور۔ کم کرامت حاتمن نِش گٔے ظہوٗر، کم کرامت حاتمن نِش گٔے ظہوٗر، شان تھدِ عالی قدر بابا شکور۔ آسوٗدٕ حال۔ دِوان۔ ثمر سارُک چھُ کیٛاہ دم لبان۔ علم عرفانٕکۍ ورق پھِرِ پھِرِ پران۔ علم عرفانٕکۍ ورق پھِرِ پھِرِ پران۔ حضرتِ بابا شکورُن آستان۔ حضرت بابا شکر الدین چھِ پننہِ دور کٮ۪ن بڑٮ۪ن بختاوارن منٛز گٔنزرنہٕ یِوان۔ بابا شکر صٲب چھِ اتھ روٚس منقولہٕ تہٕ غٲر منقولہٕ جادادٕکۍ مٲلِک ٲسمٕتۍ۔ عیش و عشرتُک پرٛٮ۪تھ سامان بہم آسنہٕ باوجوٗد حضرت بابا شکور الدین رحمتہ اللہ علیہ ہٕنٛز سادگی ٲس زبانِ حالہٕ تِہنٛدِ تمہِ مقامٕچ تہٕ منزلٕچ نشاندہی کران، ییٚمیُک تعین قۄدرتن تِہنٛدِ تھنہٕ پٮ۪نہٕ وِزے کوٚرمُت اوس۔ حدیثِ قدسی مُطٲبِق چھُ خداوندِ قدوسن پنُن رضا نفسہٕ کِس مخالفتس منٛز تھوومُت۔ امے حدیثِ قدسیُک اتباع کٔرِتھ کوٚر حضرت بابا شکور الدین رحمتہ اللہ علیہ دُنیٲوی آرام ترک تہٕ نفس مارنٕچ مشق کٔرٕکھ شروع تہٕ خوردن برائے زیستن، زیستن برائے خوردن نیست کِس اصوٗلس سۭتۍ ہیٚژٕکھ پننِس نفسس زان کرٕنۍ۔ روحٲنی سرور تہٕ لطافت حٲصِل کرنہٕ باپتھ ٲسۍ حضرت بابا شکور صٲب صبح شام تلاوتِ کلامِ پاکس منٛز مشغوٗل روزان۔ گویا تِمو ہیوٚت ذِکرِ ہٕنٛدِس روحٲنی غذہس پٮ۪ٹھٕے اکتفا کرُن۔ ریاضت تہٕ عبادت کہِ امہِ سلسلہٕ سۭتۍ لٔگۍ حضرت بابا شکور الدین رحمتہ اللہ علیہن ہٕنٛزِ سلوٗکی وتہِ ہٕنٛدۍ ابتدٲیی مرحلہٕ تہٕ پڑاو طے سپدٕنۍ۔ تہٕ یِتھ کٔنۍ لوٚگ مانٛژہٲمۍ پرگن کِس آرُت نٲوۍ گامس منٛز ولادت لبن وول حضرت بابا شکور الدین رحمتہ اللہ علیہ تصوف کہِ مٲدانُک شہہ سوار بننٕچہِ اکتسٲبی وتہِ پٮ۪ٹھ قدم تراونہِ۔ محرمِ اسرارِ تصوف حضرت مولانا جلال الدین رومی رحمتہ اللہ علیہ چھِ فرماوان، قال را بگذار مردِ حال شو، پیشِ مردِ کاملِ پامال شو۔ امہِ شعرُک معنوی ہرتر چھُ یہِ زِ سلوٗکچہِ وتہِ ہٕنٛدۍ سٲری منزل، یعنی ذِکر، توکل، فقر، عشق تہٕ معرفت حٲصِل کرنہٕ باپتھ چھُ کٲنٛسہِ مردِ کٲملس کُن رجوع کٔرِتھ تٔمۍ سٕنٛزِ رہبری تہٕ رہنمٲیی ہُنٛد دامن رٹُن پٮ۪وان۔ وٲصِل بحق سپدن باپتھ چھِ یِم سٲری منزل پیشگی لبٕنۍ ضروٗری۔ گوٚمُت فِکر خطا۔ ٲسۍ روحٲنی رموزن آشنا۔ خلتا اوسُکھ گوٚمُت فِکر خطا۔ ٲسۍ روحٲنی رموزن آشنا۔ باطنی اوسُکھ علومن پٮ۪ٹھ عبور۔ باطنی اوسُکھ علومن پٮ۪ٹھ عبور۔ شان تھدی عالی قدر بابا شکور۔ علم و عرفانٕکۍ سراپا ٲسۍ نوٗر۔ علم و عرفانٕکۍ سراپا ٲسۍ نوٗر۔ شان تھدی عالی قدر بابا شکور۔ تصوف کِس اتھ مٲنۍ مٕتِس اصوٗلس پیش نظر کوٚر حضرت بابا شکور الدین رحمتہ اللہ علیہ زیوٗٹھ سفر۔ ونو تہٕ بیابانو مٔنٛزۍ وۄکھٕلۍ پکان وٲتۍ اننت ناگ علاقہٕ کِس اشمُقام گامس منٛز۔ اتھ تٲریٖخی گامس منٛز اوس اکھ عظیٖم صوفی بُزرگ تہٕ مردِ خدا حضرت بابا زین الدین رحمتہ اللہ علیہ أکِس غارس منٛز سکوٗنت کٔرِتھ یادِ خدا کران تہٕ صوفی زگتٕکۍ منزل کران۔ حضرت بابا زین الدین رحمتہ اللہ علیہ ٲسۍ علمدارِ کشمیر حضرت شیخ نور الدین نورانی رحمتہ اللہ علیہ ہٕنٛدِس مُریٖدی حلقس منٛز شٲمِل۔ حضرت بابا شکور الدین رحمت اللہ علیہ رٔٹ بابا زین الدین رحمت اللہ علیہ نِش بیعت تہٕ لٔگۍ اِہِنٛدنٕے ہدایتن پٮ۪ٹھ عمل کٔرِتھ تصوفٕکۍ تہٕ سلوٗکٕکۍ مطلوبہٕ منزل پراونہِ۔ حضرت بابا زین الدین ولی رحمت اللہ علیہ چھُ 1448 سنہ عیسویس منٛز ییٚمہِ عالمہٕ نقل کوٚرمُت۔ اتھ سنس پٮ۪ٹھ قیاس کٔرِتھ چھُ حضرت بابا شکور الدین رحمت اللہ علیہن ہُنٛد زمانہٕ بدِ کڑُن ہنا سہل سپدان۔ تہِ زن گوٚو یہِ زِ حضرت بابا شکور الدین رحمت اللہ علیہ چھِ کٔشیٖرِ ہٕنٛدٮ۪ن اولیاہن ہٕنٛدِس ابتدٲیی قٲفلس منٛز شٲمِل تہٕ تِہُنٛد زمانہٕ چھُ علمدارِ کشمیر سٕنٛدِس زمانس نزدیٖک اوسمُت۔ حضرت بابا زین الدین رحمت اللہ علیہن ہٕنٛدِس حلقۂ ارادتس منٛز شٲمِل سپدنہٕ کِنۍ ہٮ۪کون حضرت بابا شکور الدین رحمت اللہ علیہ تہِ ریشۍ سلسلُک اکھ فرد مٲنِتھ۔ سلوٗکٕکۍ ابتدٲیی پڑاو طے کرنہٕ پتہٕ مزید روحٲنی تربیت خٲطرٕ سپٕدۍ حضرت بابا شکر الدین رحمت اللہ علیہ پننِس پیٖر مرشد حضرت زین الدین رحمت اللہ علیہ ہٕنٛدِس ہدایتس پٮ۪ٹھ شنگہٕ پال نٲوۍ أکِس بستی نکھٕ بالہٕ تھۄنٛگِس پٮ۪ٹھ غار نشین۔ اتھ کوہ تھزرس پٮ۪ٹھ روٗدۍ حضرت بابا شکر الدین رحمت اللہ علیہ یژ کال تام عبادتس تہٕ ریاضتس منٛز مشغول۔ امہِ پتہٕ کوٚرُکھ وٲنٛسہِ ہٕنٛدِس ٲخری مرحلس پٮ۪ٹھ اتہِ پٮ۪ٹھٕ بیٚیہِ سفر شروع۔ دشوار گُزار وتہٕ پتھ تراوان وٲتۍ ٲخرس شیرکوٹ کِس پہاڑس پٮ۪ٹھ۔ شیرکوٹ پہاڑ چھُ جیٖلہِ وۄلرٕ کِس دٔہِس پٮ۪ٹھ کھوہٲمۍ تہٕ زٲنہٕ گیٖر علاقن درمیان استادٕ۔ حضرت بابا شکور الدین رحمت اللہ علیہ لٔگۍ اتھ پہاڑس پٮ۪ٹھ یادِ خۄدا کرنہِ۔ آفتابس گۄڈٕ پٮ۪وان اتھ کُن نظر، چھِس مُداے گٔنٛڈۍ گٔنٛڈۍ وُچھان وۄلرٕکۍ ملر۔ پوٗرِ ؤرۍیَس دوٗرِ پٮ۪ٹھٕ زٲیِر یِوان۔ پوٗرِ ؤرۍیَس دوٗرِ پٮ۪ٹھٕ زٲیِر یِوان۔ حضرت بابا شکورُن آستان۔ تارکھا ہیوٗ بال تھزرس پٮ۪ٹھ شوٗبان۔ تارکھا ہیوٗ بال تھزرس پٮ۪ٹھ شوٗبان۔ حضرت بابا شکورُن آستان۔ خلوت نشینی ہٕنٛزِ اتھ زندگی منٛز تھٲو تٲریخی رٮ۪وایتہٕ مُطٲبق حضرت بابا شکور الدین رحمت اللہ علیہ زندگی منزے پننہِ باپتھ قبر کھٔنِتھ۔ بابا شکور صٲبٕنۍ یہِ عمل چھےٚ ییٚمہِ کتھِ ہُنٛد ٹاکار ثبوت زِ عالمٕچ ناپایدٲری زیرِ نظر تھٲوِتھ چھےٚ اولیاء کرام عقبٲیی عالمٕچ پرٛٮ۪تھ وِزِ تیٲری تھاوان۔ تٲریٖخی حوالہٕ چھُ حضرت رابعہ بصری ہٕنٛدِ زِندٕ پانہٕ قبر کھننُک پاے دِوان۔ رٮ۪وایت چھےٚ زِ اَکہِ دۄہ آو اکھ دولت مند شخص کتھ تام بارس منٛز بادشاہ سٕنٛدِ ہٲبتہٕ ژلان لاران تہٕ ووت شیر کوٗٹ پہاڑس پٮ۪ٹھ۔ تٔمۍ دولت مند شخصن کٔر حضرت بابا شکر الدین صٲبٕنۍ یہِ کھٔنمٕژ قبر چھپن جایہِ رٔنگۍ استعمال۔ حضرت بابا شکر الدین رحمت اللہ علیہ کھننٲو یہِ فرمٲوِتھ پننہِ باپتھ نٔو قبر زِ پرانہِ قبرِ منٛز ترٛوو أکۍ دُنیا پرستن قدم۔ یِہوٚے چھُ سُہ کمال احتیاط یتھ پٮ۪ٹھ سلوکٕچ تہٕ تصوفٕچ عمارت استاد چھِ۔ ٲس اخلاقٕکۍ تہٕ اخلاصٕکۍ شُمار۔ ٲس اخلاقٕکۍ تہٕ اخلاصٕکۍ شُمار۔ شیخ زین الدین ٲسِکھ رہنما۔ شیخ زین الدین ٲسِکھ رہنما۔ گٔے دیوانن جام کُلِ دیٖنٕکۍ انوٗر۔ گٔے دیوانن جام کُلِ دیٖنٕکۍ انوٗر۔ شانِ تھٔدِ علی قدر بابا شکور۔ علم و عرفانٕکۍ سراپا ٲسۍ نوٗر۔ شانِ تھٔدِ علی قدر بابا شکور۔ علم و عرفانٕکۍ سراپا ٲسۍ نوٗر۔ علم و عرفانٕکۍ سراپا ٲسۍ نوٗر۔ شانِ تھٔدِ علی قدر بابا شکور۔ کم کرامت حاتمن نِش گٔے ظہوٗر۔ کم کرامت حاتمن نِش گٔے ظہوٗر۔ شانِ تھٔدِ علی قدر بابا شکور۔ کرامت چھےٚ اولیاہن ہٕنٛزِ پاک روحٲنی زندگی لرِ لوٚر آسان۔ حضرت بابا شکور الدین رحمت اللہ علیہ تہِ ٲسۍ کرامژن ہٕنٛدۍ مستر۔ حسن شاہ کھویہٲمۍ سٕنٛدِ تٲریٖخی حوالہٕ مُطٲبِق روٗز حضرت شکور الدین صٲبنہِ ییٚمہِ عالمہٕ نقل کرنہٕ پتہٕ تہِ تِہنٛز اکھ کرامت یٔژ کال تام جٲری۔ سۄ یہِ زِ کانٛہہ تہِ عظیٖم وکانہٕ بارسس یِنہٕ برٛونٛہہ ٲس حضرت بابا شکور صٲبنہِ آستانہِ عالیہ منٛزٕ توپہِ ہٕنٛز ہِش آواز نیران، ییٚمہِ سۭتۍ أنٛدۍ پٔکۍ علاقس وُترٕ بُنیُل گژھان اوس۔ یہِ آواز ٲس کٔشیٖرِ منٛز کانٛہہ نتہٕ کانٛہہ وکانہٕ سپدنُک اِشارٕ آسان۔ مورخ حسن شاہن چھِ روزٕ أنٛدرٕ توپہِ ہٕنٛز یہِ آواز نیرنٕچ چشم دیٖد گوٲہی رٔٹمٕژ۔ امہِ حوالہٕ مُطٲبِق چھُ تس أکۍ وٲنٛسٹ بُزرگن ووٚنمُت زِ کٔشیٖرِ اندر سِکن ہُنٛد راج قٲیِم گژھنہٕ برٛونٛٹھ درٛایہِ روزٕ شریٖف منٛزٕ تمہِ انمانہٕ توپہِ ہٕنٛز آواز زِ زٔمیٖنس گٔیہِ زبردست دٕنن۔ دوٚیمہِ دۄہ وُچھ لوٗکو زِ اتھ آوازِ سۭتۍ ٲسۍ آستان کہِ مشرق طرفٕکۍ پنجرٕ پٔٹۍ نیٖرِتھ وۄلرس منٛز وٲتمٕتۍ۔ تہِ چھُ تٲریٖخن اندر مورخ لیکھان۔ یہِ چھُ تٲریٖخن اندر مورخ لیکھان۔ أسۍ روزو شب پران، روزان قرآن۔ تھدی علی قدر بابا شکوہ۔ علم و عرفان سراپا آسہِ نوٗر، علم و عرفان سراپا آسہِ نوٗر، شان تھدی علی قدر بابا شکوہ۔ ٲسۍ اخلاقٕکۍ تہٕ اخلاصٕکۍ شُمار۔ ٲسۍ اخلاقٕکۍ تہٕ اخلاصٕکۍ شُمار۔ شیخ زین الدین ٲسِکھ رہنما۔ شیخ زین الدین ٲسِکھ رہنما۔ گٔے دیوانن جام کُلِ دیٖنٕکۍ نوٗر۔ گٔے دیوانن جام کُلِ دیٖنٕکۍ نوٗر۔ شان تھدی علی قدر بابا شکوہ۔ تصوفی رموٗزن ہٕنٛدۍ بہلہِ پایہِ وٲقف حضرت بابا شکور الدین رحمت اللہ علیہ آیہِ وفات لبنہٕ پتہٕ أتھۍ شیرکوٹ پہاڑ کِس تھٔنٛگِس پٮ۪ٹھ دفن کرنہٕ۔ حضرت بابا شکور الدین رحمت اللہ علیہن ہُنٛد تھزرس پٮ۪ٹھ تعمیٖر سپُدمُت آستان چھُ از تہِ تِہنٛدِ تھزرٕچ تہٕ عظمتٕچ داستان باوان۔ کیٛاہ مرتبہٕ تِہُنٛد شوکت شان، فیض حٲصِل کرنہٕ باپتھ شوقہٕ سان، فیض حٲصِل کرنہٕ باپتھ شوقہٕ سان۔ کٔژ سالِک ٲسۍ واتان در حضور، کٔژ سالِک ٲسۍ واتان در حضور۔ شان تھدی علی قدر بابا شکوہ۔ علم و عرفان سراپا آسہِ نوٗر، علم و عرفان سراپا آسہِ نوٗر، شان تھدی علی قدر بابا شکوہ۔ کیٛاہ مرتبہٕ تِہُنٛد شوکت شان، فیض حٲصِل کرنہٕ باپتھ شوقہٕ سان، فیض حٲصِل کرنہٕ باپتھ شوقہٕ سان۔ کٔژ سالِک ٲسۍ واتان در حضور، کٔژ سالِک ٲسۍ واتان در حضور۔ شان تھدی علی قدر بابا شکوہ۔